ہو افضل جناب۔ مےٚ باسان، یہِ افضل جِن دِیہِ نہٕ کینٛہہ۔ بہٕ گژھٕ ہا یوٗرۍ۔ او افضل جناب۔ او افضل جناب، چھُٹی نہ گٔے۔ خۄدایا، گرمہٕ چھُٹی تہِ مۄکلے۔ وۄنۍ چھُ گژھُن پگاہ سکوٗل۔ ہُہ چھِ نہ چھِ لیٖچھمٕژ کٲم، نہ چھِ کوٚرمُت یاد۔ ہُہ چھُ پتہٕ گولڈن ٹیسٹ تہِ، نہ چھِ تُلمٕتۍ نم۔ زن چھِ مےٚ یِم کٹرٕ ہی یِم نم۔ ہپٲرۍ چھُ سرٛان تہِ کرنا۔ چرٕس چھُ تُلُن مےٚ ریزر پٔترٕ سۭتۍ۔ اگر سُہ پتہٕ چرٕس ترٛاوس زٔمیٖنس، 4 ؤرین سُنٛد چھُس بوزان۔ وۄنۍ کیٛاہ کرو تیٚلہِ؟ وٕچھو پتہٕ صُبحٲے کیٛاہ گژھِ۔ وٕنکٮ۪ن بیٚہمو، وٕنکٮ۪ن کیٛاہ کرو وۄنۍ؟ وٕنکٮ۪ن کوتاہ ہٮ۪کو یاد کٔرِتھ یا وٕنکٮ۪ن کوتاہ ہٮ۪کو تیٚلہِ لیٖکھِتھ؟ آو سہلابا مکان دوٗرے، گرن ووٚتھ نا پشیا۔ آو سہلابا مکان دوٗرے، گرن ووٚتھ نا پشیا۔ ییٚتہِ تھٲیِن صرف کٕنہِ ژوٗرے، مےٚ چھُ نوٗرے لالہٕ وُن ناد۔ ییٚتہِ تھٲیِن صرف کٕنہِ ژوٗرے، مےٚ چھُ نوٗرے لالہٕ وُن ناد۔ نیٖرتو شہرٕ کیو تہٕ بیٚیہِ چھُ ٹوٗرِ ٹوٗرے، مےٚ چھُ نوٗرے لالہٕ وُن ناد۔ نیٖرتو شہرٕ کیو تہٕ بیٚیہِ چھُ ٹوٗرِ ٹوٗرے، مےٚ چھُ نوٗرے لالہٕ وُن ناد۔ خۄدایا، سہلاب تہِ آو تیوٗت نا، بِچارٮ۪ن یِمن شہر کٮ۪ن آسہِ گوٚمُت وۄنۍ کیٛاہ نۄقصان۔ دَپان چھِ راتھ تَتھ 69 رچوری منٛز ووٚتھمُت اوس سہلابو، تَتھ نیوٗمُت تٔمۍ بسہِ سٹینڈٕے، تِم گاڑِ واڑِ گٔمٕتۍ تَتھ بسہِ سٹینڈس تَلہٕ۔ مےٚ باسان، ہُہ چھُ پگاہ شُرٮ۪ن سکوٗل تہِ گژھُن۔ کِنہٕ چھُٹی ما آسہِ گٔمٕژ سہلاب چھُٹی؟ مےٚ باسان، بہٕ وٕچھے نیوٗز گۄڈٕ۔ آ، مےٚ گژھِ یِہوٚے ژٔے دَپان، گُلِستان ٹی ٹی نیوٗز چھِ لٔجمٕژ۔ مےٚ باسان، آ، لَگَس، آ۔ السلام علیکم دوستو، بہٕ چھُس دِوان گُلۍ تھانۍ پٮ۪ن تہِ نَیَن خبرن منٛز دِوان اَکھ نظر۔ وَندٕ چھِ یِوان، کشمیٖرَس منٛز گٔے بیٚیہِ 24 دۄہَن سکوٗل بنٛد۔ کیٛازِ گٔے بنٛد؟ کِتھ کٔنۍ گٔے نہٕ بنٛد؟ صحیح ڈِٹیل وَنہو تۄہہِ بہٕ اے ٹُو زیڈ وٕنکٮ۪تھٕے۔ گۄڈٕ دَبٲیِو سبسکرایبرُک بٹن، اَتہِ وَنہٕ بہٕ دٔلیٖل۔ وَندٕ چھِ یِوان، رجوری منٛز آو سہلاب، تَتہِ اوس اَکھ بس سٹینڈ، بس سٹینڈس آو سہلاب، تٔمۍ نیوٗ سورُے بس سٹینڈ۔ یِم تِم گاڑِ واڑِ ٲسۍ تَتہِ، تِم گٔے تَتھ تَلُک پٮ۪ٹھ، یعنی گاڑِ گٔے تَتھ بس سٹینڈس تَل۔ بیٚیہِ چھُ وَننہٕ یِوان، شکیٖنا گٔے دہلی، تٔمۍ کھوٗل نہٕ تَتہِ پَنُن اِنسٹاگرٛام کینٛہہ۔ تٔمۍ کٔر تَتہِ کٲم، تٔمۍ دوٚپ پَتہٕ آنلاین، دوٚپُن، بیٚیہِ گژھِ شُرٮ۪ن 5 دۄہَن سہلاب چھُٹی۔ زِ بیٚیہِ شکیٖنا یِتھ پٲٹھۍ چھُ کَران بہٕ گُزٲرِش، ژےٚ کٔرٕتھ شُرٮ۪ن سہلاب چھُٹی، یہِ گوٚو واریاہ اَصٕل تہٕ شُرٮ۪ن مِلے بیٚیہِ 4 دۄہ ژیر ژوٗر کَرنَس چھُٹی، ژیر ژوٗر کَرنَس۔ تُہۍ تہِ ؤٹِو پَنٕنۍ کَن، بہٕ تہِ وَٹہٕ پَنٕنۍ أچھ۔ دِیِو مےٚ اِجازت، خُدا حافظ۔ بیٛاکھ کَتھ گٔے مےٚ مٔشتٕے وَنٕنۍ۔ وَننہٕ چھِ یِوان، شکیٖنا گٔے دِلہِ، تٔمِس پیوٚو تَتھ فون، سُہ آیہِ اورٕ، تٔمۍ پیوٚو سارنٕے شُرٮ۪ن فون۔ بہٕ چھُس تُہُنٛد گُلۍ تھانۍ، دِیِو مےٚ اِجازت، اللہ حافظ۔ افسوس، افسوس، تقصیٖر کھوٚتُم، تقصیٖر۔ بہٕ ہسا کٔرٕکھ یِمن شُرٮ۪ن بیٚیہِ 5 دۄہن یہِ سہلاب چھُٹی۔ وۄنۍ گٔے یِمن پانٛژن شُرٮ۪ن گٔے 5 دۄہن سکوٗل چھُٹی، اَسہِ گٔے وۄنۍ بیٚیہِ 5 دۄہن گرِ چھُٹی۔ یِم ما چھِ بَنان کُنُے گژھنُے، وۄنۍ اگر کُن گژھو، یِم شُرۍ گژھن توٚتَتھ ژیر توٚت تہٕ کرناون شوٹَس کیس۔ مےٚ باسان، بہٕ کرٕ أمِس افضل جِنس آلو۔ ہو افضل جِنو، افضل جِنو، ہو سہلاب چھُٹی نو گٔے افضل جِنو، ہو افضل جِنو۔ ہو افضل جِنو، مےٚ باسان، یہِ افضل جِن دِیہِ نہٕ کینٛہہ۔ بہٕ گژھٕ ہا یوٗرۍ۔ او افضل جِنو۔ او افضل جِنو، چھُٹی نو گٔے۔ ہو افضل جِنا، کر وۄنۍ عٲش۔ بیٚیہِ ہو گٔے 4 دۄہن سہلاب چھُٹی۔ کھٮ۪وان ژیرٕ، کھٮ۪وان ژٕنَن۔ وۄنۍ کٔرۍزِ یِمَن 4 دۄہَن یاد، نَتہٕ ٹٔکراوَے بہٕ کمبر۔ کَلہٕ جِنا، وۄنۍ کٔرۍزِ یاد، بیٚیہِ لیکھزِ کٲم، بیٚیہِ گٔژھزِ ٹیوٗشَن پَرنہِ۔ بیٚیہِ ہا گٔے سہلاب چھُٹی 4 دۄہَن اِنکرٛیٖز۔ او اکھ مارے، سہلاب پھٹنی اکھ مارے، او اکھ مارے، سہلاب پھٹنی اکھ مارے، او ژےٚ تہِ مارے یہِ اکھ مےٚ، سہلاب پھٹنی مےٚ تہِ مارے، او ژےٚ تہِ مارے یہِ اکھ مےٚ تہِ مارے، او اکھ مارے، یہِ سہلاب پھٹنی اکھ مارے، او اکھ مارے، یہِ سہلاب پھٹنی اکھ مارے، او ژےٚ تہِ مارے یہِ سہلاب پھٹنی اکھ مارے، او مےٚ تہِ مارے یہِ سہلاب پھٹنی اکھ مارے۔ او مولا، گٔیا 4 دۄہن گرمہٕ چھُٹی۔ اللہ گٔے خۄدایا، بہٕ کیٛاہ وَنہٕ ژےٚ، بہٕ کَتہِ مانہٕ؟ ییٚلہِ مےٚ اوس باسان، وۄنۍ یی اوس گژھان، مےٚ اوس باسان، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ روٗزِتھٕے، تِکیٛازِ سکوٗل اوس نا گژھان کانٛہہ، گٔیا بناے بہٕ چیٖزو۔ او شُرٮ۪و بناے بہٕ خوشی، بیٚیہِ کٔرِو سبسکرایب، وۄنۍ ہاوو بہٕ یِمٕے ویٖڈیو، اَدٕ آیہِ گرمہٕ چھُٹی، سہلاب چھُٹی، یِم کٔرِتھ ہا ہا ہا۔ سہلاب چھُٹی۔